یوان تات خاطر ایکس پروگرام ایم ساتھ سوچن اس ہسا کرو ریڈیو ایس این پوائنٹس اگر ایمش سوچ میں ہسا کا شڈا ساس پوائنٹس سیلواس اس ہسا شڈا ساس پوائنٹس سیلواس من اگر ایٹم کنٹریکٹ سوچ سیلواس اگر وہ گس میں کیا کیا فائدہ ہے فائدہ نہ ا ایٹم کنٹریکٹ اس ورڈ اس دیون فری شیئر کا فری شیئر کا کمپنی تو دویم چیز چھ ایمش دیون 50000 کوڈ ہسپٹلائزیشن 50000 کوڈ ہسپٹلائزیشن دریم چیز چھ ایمش دیون فری ڈاکٹر کنسلٹیشن اگر سکیم باقی کرن ایکسٹیرا شمن الٹیما پروڈکٹ ڈیورل ایپ کوئی لوگو چھ الٹیما پروڈکٹ ڈیورل ہا گا چھ چھ اسن وچ اس پگا چھ ٹریننگ دوہ کلی میں نام اگر کنجے سائٹ ہس نا ایمیج تو چھ تو کون ساس پوائنٹ دی سائٹ راجہ سپوز کنجے سائٹ تو چھ لگو تے سون ایمپیریا بورڈ مگر بورڈ چھ لگاون تمی ساتھ یوز دا سینڈنگ کریو یوز فنش کا چیز اسے اگر تہ رشتہ دار ژور بھی کم کرو تھی ہارڈویس تمہن تہ کنٹیکٹ یا وزٹنگ کارڈ تھی اگر تھی کانس تہ رشتہ دار یور آپ اچھے گھر پینڈنگ کر یا بوڑھ اس لاگے پہ مکلو بتہ وت کھیمو تمہ پہ کرو پریکٹکل پریکٹکل کرو تھی باسن واسن وچو تک کتنی کیا کرو گفٹ وغیرہ مگر ونکس تھی آئی مثال 5000 روپیے تمہیں ساس روپیے 7000 روپیے یا 1000 روپیے سو 1000 روپیے ترتی تھی کتنا تیوت اگر نا تیت ہوں نا کھین اگر تم پوسہ ضائع بیٚیہِ گوٚو یور یُن تہِ ضایع اسی لیے ییٚتٮ۪تھ تُلِو فٲیدٕ پَنٕنِس ٹایمَس تُلِو فٲیدٕ اچھا نہ چھِ مےٚ کَمپٔنی ایلو کران کِہیٖنۍ یِم چیٖز وَنُن مگر بہٕ چھُس تۄہہِ وَنان ایز اَ برٛدَر یوٗتاہ تہِ گژھان بہٕ چھُس یَژھان کانٛہہ ہیٚچھنی میٛانہِ سۭتۍ کیٛازِکہِ اگر میٛانہِ سۭتۍ کانٛہہ ہیٚچھِ اور یہ کتنا جائے گا پھر یہ 150 سے 250 گرام ٹھیک ہے ان تینوں کو مکس کر کے ہم یہ ڈبے میں بنائیں ڈبا کھل گیا ہے یہ بہت گاڑھا مٹیریل رہتا ہے کون بنائے گا کون آ رہا ہے آگے آپ آ جاؤ برابر ہم نے مٹیریل ڈالا ہے अगर आपको लग रहा है पतला मटेरियल था थोड़ा दूर से फेंका करो लाइट मटेरियल अगर नजदीक से फेंक दिया तो वो लटक गया तो आपको एक कोटिंग और एक्स्ट्रा करनी पड़ेगी Thank you.
and share and subscribe to Nawaz Art.